السلام علیکم ویورز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ چینل پہ اگر نئے ہیں تو چینل کو ضرور سبسکرائب کرنا، اگر فیس بک پیج پر دیکھ رہے ہو تو فالو بھی ضرور کر دینا۔ تو کرتے ہیں ہم آج کا پیارا سا ولاگ سٹارٹ۔ أسۍ چھِ آز پننِس باغس منٛز آمٕتۍ۔ اَسہِ بَنوو اَمہِ خٲطرٕ ژوٚل، وۄنۍ زالو أسۍ نار۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ پٔتلہٕ۔ پٔتلَس منٛز ترٛاوو آب۔ اَتھ منٛز ترٛٲے اَسہِ 2 کَپ آب۔ وۄنۍ ترٛاوو أسۍ اَتھ آبَس منٛز سَبٕز ٲلہٕ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز دالچیٖن پھٕٹرٲوِتھ۔ ترٛاوو أسۍ اَتھ منٛز شونٛٹھ پوڈَر اوٚڑ چَمچہٕ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز چایہِ 2 چَمچہٕ۔ اَتھ درٛاو رنٛگ اَصٕل پٲٹھۍ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز دۄدَس 2 کَپ۔ کَرو أسۍ اَتھ کھنٛڈ ایڈ۔ کَرو أسۍ یہِ کیک چاپ۔ یَتھ آیہِ گرٛکھ۔ چاے گٔیوٕ تیار، وۄنۍ پھِرو أسۍ یہِ کَپَن منٛز۔ آز کَڑو أسۍ سُہ سبزی یُس کشمیٖرَس منٛز واریاہ فیمَس چھِ۔ یہِ گٔے ہَنٛد۔ اَسہِ اوس نہٕ کرٛنٛجُل سۭتۍ کِہیٖنۍ، وۄنۍ بٔر اَسہِ لِفافَس منٛز یہِ سبزی۔ وۄنۍ نِمو أسۍ یہِ گَرٕ تہٕ گَرِ رَنو۔ یَتھ ٲس پیوَنٛد کٔرمٕژ، یہِ چھُ ماشاء اللہ کھوٚتمُت۔ اَسہِ مۄکلوو وۄنۍ ہَنٛد کٔڑِتھ۔ تو امید ہے کہ آپ کو یہ ہمارا آج کا ولاگ پسند آیا ہوگا۔ اگر پسند آیا تو ویڈیو کو ضرور لائک کرنا۔ اگر یوٹیوب پر دیکھ رہے ہو تو وہاں پر چینل کو ضرور سبسکرائب کرنا۔ اگر فیس بک پیج پر دیکھ رہے ہو تو وہاں پر بھی فالو کرنا۔ تو ملتے ہیں ایک نئی دوسری ویڈیو میں، تب تک کے لیے خدا حافظ۔